میٲنۍ کَتھ چھُنہٕ کَران کٕہٕنۍ خۄدایَس وَرٲے بوٗزتھٕ نہ چھُ کانٛہہ یَتَتھ یِوان نہ چھُ کانٛہہ یَتَتھ یِوان نہ چھِ دِوان نظر نہ گُزر نہ چھُ سَرپَنٛچ دوٚپ نہ چھُ واڈ نمبر یَتَتھ یِوان بیٚیہِ چھی نہٕ مےٚ وَنان کاکُد چھُ بَرُن پٔکِو برونٛہہ کُن کاکُد لٔڑکہٕ چھُ مےٚ ہُتہِ موٚزوٗر أمِس حظ چھُ پیٚوان آپرُن مےٚ نہ حظ چھُنہٕ زٔمیٖن زِراعت کِہیٖنۍ تہِ نہٕ نہ چھُم اور نہ چھُم سَہر نہ چھُم کِہیٖنۍ آ یہِ چھِ تہِ چھِ مےٚ یی چھُ بَس بیٚیہِ چھُنہٕ کیٚنٛہہ یِہوے گژھِ بیٚیہِ چھُنہٕ مےٚ کانٛہہ تہِ سَہارا یِتھ کٔنۍ أسۍ چھِ ژور پانٛژھ بٲژ حظ اَسہِ چھِ کَمرٕ اَکھ حظ سُہ تہِ حظ چھِ أسۍ کِرایَس پٮ۪ٹھ حظ اَسہِ نہ حظ چھُنہٕ پَنُن کِہیٖنۍ بیڈَس اوس یِمو دیُتمُت حظ یِمو حظ ووٚنُکھ اَسہِ ژٕ دِ بیڈَس پَتہٕ حظ کوٚڑُکھ مَر حظ مَر پنٛژاہ ساس حظ دیُتُکھ اَسہِ بیڈ وۄنۍ حظ بَناو بہٕ ٹیٖن شَڈ مےٚ چھِنہٕ ٹیٖن شَڈَس یِژھ تہِ جاے کہِ مےٚ حظ چھِ بیڈ بنٛد تِمن حظ چھِ مکان بَنٲیِتھ اَسہِ حظ گٔے ڈی سی صٲبَس تٔمۍ دوٚپ ویٖڈیوَس پٮ۪ٹھ ویٖڈیو نہ حظ تھوٚو فایلہِ منٛز کاکُد ویرِفِکیشَن کَرنہِ نہ حظ آو کینٛہہ تِم حظ ٲسۍ اوترٕ گَنے محلَس منٛز مےٚ حظ أنۍ تِم تھپھ کٔرِتھ ہومُکھ اَتہِ بہٕ چھَس پَشَس تَل ییٚتہِ حظ وٕچھ ؤتھۍ حظ گٔے واپَس تِمو نہ حظ راتھ تہِ حظ اوٚن مےٚ ایس سی ڈی یَس پٮ۪ٹھ لیکھِتھ تٔمۍ حظ تُل ایفِڈیوِٹَس فوٹو دوٚپُن نیر کاکَس تھاو گَرِ بیگَس منٛز میون اِنصاف نہ حظ کوٚرُکھ نہٕ مےٚ پٮ۪ٹھ کینٛہہ پَتہٕ کَماوان حظ بہٕ کَتہِ حظ بَناو مکان بیڈ حظ دیناوَس مۄہر کٮ۪ن پونٛسَن بیڈ تھوٚوُکھ دِتھ پَتہٕ نہ حظ آیہِ نہٕ بہٕ نَزدیٖک کِہیٖنۍ اَسہِ حظ کٔرٕکھ کٲم یَنہٕ پٮ۪ٹھ سَرپَنٛجی راج ووٚتھ حظ اَسہِ تُج تَنہٕ پٮ۪ٹھ وٕچھ اَسہِ سختی اَسہِ چھِ خٲلی اَنناوان اورٕ رۄپیہِ بَس تُلان تہٕ کھٮ۪وان گۄڈنٮ۪تھٕے کیٛاہ سا اوس ییٚتہِ بَنپوٗر سُہ اوس مٲہِر گَرِ سَرپَنٛچ پَتہٕ حظ کٔر کٲم یہِ کیٛاہ ٲس مےٚ تِم کامہِ اَرداہ دۄہ ہیٚتِم بیٚیہِ کیٛاہ سُہ تٔمۍ ساڑَن سَتَن ہَتَن کُکُر کھیوٚوُن سُہ تہِ وٕنیُک تانۍ ٲس توٚر نہٕ کینٛہہ پَتہٕ بَنیٛو غلام اَصُل دوٚپُکھ دِیِو ساس ساس رۄپیہِ دِیُت سُہ تہِ پَتہٕ حظ گوٚو نہٕ وٕنیُک تانۍ کہِ آز چھِ گژھان دَپان چھِ اَدٕ کِہیٖنۍ چھِنہٕ تۄہہِ چھِنہٕ کِہیٖنۍ یہِ حظ چھِ تِمَن دِوان یِمَن حظ مِثال زَن سانہِ کھۄتہٕ یِم گُزارَس منٛز چھِ بیٚیہِ یِمَن کَمرٕ دَہ ژور چھِ بٔنِتھ اَسہِ چھِنہٕ دِوان کینٛہہ بہٕ ڈی سی صٲبَس وَنان بہٕ چھُس دَپان بہٕ ییٚمہِ چیٖز موٗجوٗب کَران اَسہِ پٮ۪ٹھ کٔرۍ مےٚ سُہ اِنصاف بہٕ چھُس عبدُل غفار ناو بَس واڈ پانٛژھ منٛز روزان اَسہِ حظ چھِ مُشکِلات زَبردست نہ حظ چھِ اَسہِ مَکان نہ حظ چھِ اَسہِ نہٕ کانٛہہ چیٖزٕے حظ پونٛسہٕ یِم حظ آے اَسہِ وی او ڈبلیو صٲبَس حظ آسہِ تِم أنۍ اَسہِ 2000 رۄپیہِ حظ مےٚ نِش پَتہٕ حظ کوٚر دوٚپُن بہٕ کَرٕ چٲنۍ کٲم لاضوٗر تہٕ ضروٗر تِم نہٕ حظ کٔر نہٕ وٕنیُک تِم حظ کِہیٖنۍ فون حظ کَران سُہ نہ چھُنہٕ تُلٲنی حظ کینٛہہ واڈ مےٚ تٔمۍ سٕنٛز اوس سَرپَنٛچ صٲب سۭتۍ رۄپیَس 2000 زٕ تہِ واڈ مےٚ پرٛژھان گَرِ اہن حظ واریاہ حظ کَرے مےٚ مگر أمۍ حظ کوٚر نہٕ کینٛہہ دوٚپُن کَر کَتھ أمۍ حظ کوٚر نہٕ کِہیٖنۍ أسۍ چھِ ڈی سی صٲبَس تہِ گُزٲرِش کَران أسۍ چھِ بی ڈی صٲبَس تہِ گُزٲرِش کَران أسۍ چھِ سارنٕے سٹاف گُزٲرِش کَران بُنیاد ہے شِکایت جو ہم نے پی ایم ایل زمرے میں لایا ہے آپ خود بھی جا سکتے ہیں ان کا ویریفائی کر سکتے ہیں وہ بے گھر آدمی وہ جھونپڑی میں بستے ہیں جن کو ہم نے ان کو آج بوکھلا اٹھا گیا ہے کہ ہم نے جو مکان والے جنہوں نے لیا ہے پیمنٹ آر اے آر سے پہلے لیا ہے جنہوں نے پی ایم اے وائی کے انڈر جن کو فائدہ ملا ہے وہ آج دوبارہ بول رہے ہیں ہمیں کیس ملنا چاہیے وہ آج آلریڈی دوبارہ آئے ہیں پی ایم ایل لسٹ میں اس لیے ان کو آپ ڈپارٹمنٹ نے ریجیکٹ کر دیا ہے اب ان کو بھکلاٹ آ گئے وہ الیگیشن حضور میں حضور بے فائدہ الیگیشن لگا رہے ہیں میرے خلاف اور میرے سرپنچ کے خلاف گنا یہ ہے سلام جمعہ گنا آپ دیکھو یہ ڈیزرو ہے یا نہیں دوسرا ہے زیب اللہ قاضی ہے آپ خود اس کے گھر جا سکتے ہیں اور ویریفائی کر سکتے ہیں یہ ہے ڈیزرو یا نہیں ڈیزرو ٹوٹل ہمیں ادرس میں ٹوٹل ہمیں ٹوٹل ٹارگیٹ ہے چھ جو ڈیزرو نہیں ہوگا ان کا دوبارہ جانچ کیا جائے گا نہیں ڈیزرو ہوگا ان کو ان کے بدلے دوبارہ جو ڈیزرو ہوگا ان کو اٹھایا جائے گا یہ بے بنیاد جیسے ان کو بکلاٹ آ گیا انہوں نے پہلے لیا ہے جو آلریڈی آپ کے پاس کمپلیٹ کر انہوں نے لیا ان کو بینیفٹ ملا ہے پی ایم وائی اسکیم کے اندر آلریڈی جو ہے یہ ہے یہ کر رہے ایک ریلیز کر رہے تھے آپ کے بارے میں بول رہے تھے اس کو آلریڈی نے مکان بنایا ہے یہ حجام والے میرے میں یہ کہتا ہوں پہلے میں آپ کا شکر گزار ہوں آپ یہاں پہ آئے تو بات اس طرح ہے ہم نے نہ پیسے کسی سے کھائے ہیں نہ کھاتے ہیں یہ کوئی بھی کہہ رہا ہے یہ ان کو بھوک لاٹ آئی ہے بھوک لاٹ اس لیے آئی ہے ایک کیس جو پی ایم اے وائی کا ہے اس کو کمرے دو ہیں مگر بچے اس کے چار ہیں پانچ دو بیٹیاں بالیں گے ایک بیٹا بالیں گے اس لیے ان کو بھوک لاٹ آئی ہے تو یہ کر رہے ہیں پروٹیسٹ کر رہے ہیں بالکل یہ بے بنیاد ہے بے بنیاد ہے ان کا کہنا بے بنیاد ہے ہم نہ کسی سے پیسے کھاتے ہیں اللہ تعالیٰ ہم کو وہ پیسہ کھانے دے ہم نے جو بھی کاغذ پکڑا ہے وہ بالکل پنچایت میں پکڑا ہے اپنے شکتی پنچایت کے حوالے کی